Welcome to Safa Marwa. نحمده ونصلي على رسوله الكريم، أما بعد. محترم حاضرین مکرم، أزیُک دۄہ چھُ عید الفطر۔ نبی رحمت صلی اللہ علیہ وسلم فرمو ارشاد، "لكل قوم عيد فهذا عيدنا۔" پرٛٮ۪تھ کُنہِ قومس چھِ عید آسان اور اسہِ کٔر رب العالمینن زٕ عید عطا، عید الفطر، عید الاضحیٰ۔ پرٛٮ۪تھ کُنہِ قومس چھِ خوشی آسان اور اسہِ تہِ کٔر یہِ خوشی عطا ذات ذوالجلال حضرت اللہ جل شانہ۔ محترم حاضرین مکرم، یہِ عید الفطر چھُ سُہ دۄہ یُس دۄہ رب العالمینن اسہِ بحیثیت انعام عطا کوٚر، یُس دۄہ رب العالمینن اسہِ بحیثیت مٔزوٗرۍ عطا کٔر۔ یہِ انعام تہٕ مٔزوٗرۍ دِژ رب العالمینن تِمن 30 روزن، یِم 30 روزٕ مُسلمانو صیامس اندر انجام دِتۍ، تِمن نمازن بدلہٕ، تِمن تراویحن بدلہٕ، یِم نماز تہٕ تراویح مُسلمانو ماہ صیامس اندر پرِ۔ أسۍ تمام چھِ اللہ تعالیٰ ہس کُن دست بہ دعا کہِ رۄبا، سانہِ تمام روزٕ کٔرزِ قبوٗل۔ اگر یِمن منٛز کُنہِ جایہِ سہو آسہِ گوٚمُت، کمی کوتٲہی آسہِ روٗزمٕژ، رۄبا، ژٕ چھُکھ غفور الرحیٖم، تتھ کٔرزِ عفو۔ بیٚیہِ تمام چھِ أسۍ رب العالمینس کُن دست بہ دعا، رب العالمینا، یِم تمام اسہِ نماز اتھ صیامس اندر پرِ، یُس تمام تراویح صیامس اندر پرِ، یُس قیام اللیل صیامس اندر کوٚر، رب العالمینا، یہِ کٔرزِ پننہِ بارگاہہِ اندر قبوٗل۔ یِتھ پٲٹھۍ حق اوس، تِتھ پٲٹھۍ ہیٚچ نہٕ حق ادٲیی گٔژھِتھ۔ یِم تہِ اتھ منٛز کٔمی کوتٲہی روزٕ، رۄبا، تِم تمام کٔرزیو پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ معاف۔ میرے محترم عزیز بزرگو، دوستو، نبی رحمت صلی اللہ علیہ وسلم فرمو ارشاد، ارشاد گرامی فرمووُکھ کہِ ییٚلہِ مُسلمان نماز عید پرنہٕ خٲطرٕ دوان چھِ، پننہِ گرِ نیران چھِ، اللہ تبارک و تعالیٰ چھِ ملکن ہٕنٛز اکھ جماعت سڑکن پٮ۪ٹھ تھاوان، یُس ملکن ہٕنٛز جماعت یِمن نماز پرن والٮ۪ن مبارک تہٕ مرحبا کران چھُ، یِمن نماز پرن والٮ۪ن خوشی ہٕنٛز کتھ دِوان چھِ، یِمن نماز پرن والٮ۪ن خوشی ہٕنٛز مبارک بٲدی دِوان چھِ۔ اور یِم ملک چھِس ونان کہِ نیرِو خداے سٕنٛدِس دربارس کُن، تٔمۍ سُنٛدُے دربار چھُ بوٚڑ تہٕ تھوٚد۔ اور اللہ تبارک و تعالیٰ چھِ یِمن ملکن منٛز فخر کران کہِ اے ملکو، وٕچھِو میٲنۍ فرما بردار بندٕ، یِمو بندو ماہ صیامٕچ 30 روزٕ مکمل کٔرۍ، یِمو بندو ماہ صیامٕچ تراویح مکمل کٔر، یِمو بندو ماہ صیامس منٛز قیام اللیل کوٚر، یِمو بندو صیامس منٛز میٲنۍ عبادت کٔر۔ اے بندو، اے ملکو، وٕچھوکھ میٲنۍ بندٕ وٕنکیٚنس تہِ چھِ میٲنِس گرس کُن دوران۔ اور پتہٕ چھُ ونان اللہ تبارک و تعالیٰ، اے ملٲیکو، مےٚ ؤنۍتو یِم بندٕ کیٛاہ چھِ یژھان، یِہُنٛد مطلب تہٕ مُدعا کیٛاہ چھِ، یِہُنٛد مقصد کیٛاہ چھِ؟ ملک کران عرض، اے رۄبا، یِم چٲنۍ بندٕ حض چھِ یژھان مغفرت، یِم چٲنۍ بندٕ حض چھِ یژھان گۄناہ معاف کرناوٕنۍ، یِم چٲنۍ بندٕ حض چھِ یژھان جنتس منٛز گژھٕنۍ، اور یِم چٲنۍ بندٕ حض چھِ یژھان جہنم نِش نجات لبٕنۍ۔ اور رحمت وول خدا، فضل وول خدا، کرم وول خدا چھُکھ جواب ونان، اے ملکو، تُہۍ روٗزِو گواہ۔ خدایس چھنہٕ کانٛہہ ضروٗرت گواہ بناونٕچ، لیکن رۄب چھُ ونان، اے ملکو، تُہۍ روٗزِو گواہ، مےٚ کٔر پننٮ۪ن گۄناہن مغفرت، اور یِمن دِیِو تُہۍ بخشٲیِش، یِمن دِیِو تُہۍ یہِ حض یہِ خوشخبری، یِمن میانٮ۪ن بندن دٔپِو، ییٚلہِ تُہۍ نمازِ عید پٔرِو، نمازِ عید پٔرِتھ ییٚلہِ تُہۍ ؤتھِو، تُہۍ ؤتھِو بخشے بخشائے، اور تُہنٛدۍ گۄناہ آسن نیکین منٛز تبدیل گٔمٕتۍ۔ اللہ تعالیٰ تُلِن اَسہِ ییٚمہِ تہِ مجلس منٛز تہِ بخشے بخشائے۔ اللہ تعالیٰ کٔرِن ییٚمے مجلس منٛز سٲنۍ گۄناہ تہِ نیکین منٛز تبدیل۔ محترم بھائیو، بزرگو اور دوستو، صیامس منٛز أسۍ تمام وٕچھان ٲسۍ ماہ صیامس اندر پننٮ۪ن مسجدن منٛز بہار، کانٛہہ اوس نماز، کانٛہہ اوس نوافل، کانٛہہ اوس قرآن، کانٛہہ اوس درود، کانٛہہ اوس تسبیحات پران، کانٛہہ اوس راتس شبس یِوان، کینٛہہ بیٖٹھۍ اعتکافس، ہر اکھ اوس پننہِ پننہِ اعتبار ہر کانٛہہ عمل کران، تِکیازِ أمِس اوس گۄڈَے آمُت وننہٕ، یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس منٛز رۄب سٕنٛز رحمت ژےٚ کُن قریب چھے گژھان۔ یہِ چھُے سُہ رٮ۪تھ یتھ رٮ۪تس منٛز رب العالمین ژےٚ یژھان چھُے مغفرت کرُن۔ ہر کانٛہہ انسان اوس کران کوٗشش، ہر کانٛہہ انسان اوس کران ییٚمہِ چیٖزٕچ کوٗشش کہِ بہٕ تہِ گژھٕ ہا تھوڑا سا کماوُن، بہٕ تہِ گژھٕ ہا تھوڑا یتھ رٮ۪تس منٛز پننِس رۄبس قریب گژھُن۔ لیکن یہِ جوش تہٕ ولول، یہِ گژھِ مُسلمانن روزُن باقی۔ یہِ جوش تہٕ ولول گژھِ نہٕ ختم گژھُن کینٛہہ۔ یہِ جوش تہٕ ولول گژھِ توٚتامَتھ مُسلمانس روزُن باقی، یوٚتامَتھ مُسلمان دُنیاہس منٛز چھِ زندگی گُزاران۔ تِکیٛازِ یُس یہِ دیٖن چھُ اَسہِ ہٮ۪تھ آمُت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، بزرگو اور دوستو، واللہ، یہِ دیٖن چھُنہٕ پانے ووتمُت اَسہِ تامَتھ کِہیٖنۍ۔ اس کے پیچھے بہت قربانیاں لگی ہیں۔ یہِ دیٖن چھُنہٕ اَسہِ تامَتھ یوں ہی ووتمُت کینٛہہ، اس کے پیچھے بہت قربانیاں لگی ہیں۔ کتنے صحابوں کو تکلیف پہنچی، کۭتیاہ صحابہ گٔے شہید۔ نبی صٲبنٮ۪ن دۄن دخترِ مبارکن آو طلاق دِنہٕ۔ نبی صٲبٕنۍ اکھ دخترِ مبارک، ییٚمِس ناو اوس زینب، اور تٔمِس آو سُہ تیٖر، نیزٕ آو تٔمِس یٔڈ چلاونہِ، حملہٕ کِس حالتس منٛز ٲس، سُہ پیٚیہِ اوٗنٹہٕ پٮ۪ٹھ پتھر، تٔمۍ سُنٛد بچہٕ تہِ پیوٚو پتھر، اور أتھۍ بٮ۪مارِ منٛز، أتھۍ مرضس منٛز، أتھۍ زخمس منٛز گوٚو تٔمۍ سُنٛد انتقال۔ نبی صٲبٕنۍ کوٗر آیہِ شہیٖد کرنہٕ ییٚمہِ دیٖن کہِ خٲطرٕ۔ نبی صٲبٕنۍ چچہِ باب صٲب آیہِ شہیٖد کرنہٕ ییٚمہِ دیٖن کہِ خٲطرٕ۔ نبی صٲبٕنۍ دندانہِ مبارک آیہِ شہیٖد کرنہٕ ییٚمے دیٖن خٲطرٕ۔ نبی صٲب آیہِ طائفس منٛز لہو لُہان کرنہٕ ییٚمے دیٖن خٲطرٕ۔ نبی صٲبن کۭتیاہ تکلیٖف وٲتۍ، موٚکُر ڈوٚمب ٲسِکھ ترٛاوان کٲفِر شانہِ مبارکن پٮ۪ٹھ ییٚمے دیٖن خٲطرٕ۔ کٲفِر ٲسِکھ ونان، تُہۍ حض چھِو جادوگر، ییٚمے دیٖن خٲطرٕ۔ کٲفِر ٲسِکھ ونان، ژٕ حض چھُکھ نعوذ باللہ کذاب، ییٚمے دیٖن خٲطرٕ۔ کٲفِر ٲسِکھ ونان، اگر خۄدایس نبی آسہِ ہے سوزُن، ژٕے کیٛازِ سوزنکھ، اَسہِ منٛز کیٛازِ سوزُن نہٕ؟ ییٚمے دیٖن خٲطرٕ آیہِ پانہٕ دِنہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ صٲبن کۭتیاہ تکالیٖف، تِم واریاہن صحابہ صٲبن، تِمن پیٚو پنُن مال و دولت سورُے مکہ شریفس منٛز ترٛاوُن ییٚمے دیٖن کہِ خٲطرٕ۔ تِمن پیٚو پنٕنۍ پراپرٹی مکہسٕے منٛز ترٛٲوِتھ ژھٕنٕنۍ ییٚمے دیٖن کہِ خٲطرٕ۔ تِمن پیٚو پنُن عیال یَلہٕ ترٛاوُن مکہس منٛز ییٚمے دیٖن کہِ خٲطرٕ۔ اَڑیو صحابہ صٲبو ترٛوو پنٕنۍ بادشاہت یَلہٕ ییٚمے دیٖن کہِ خٲطرٕ۔ تۄہہِ آسہِ ناو بوٗزمُت أکِس صحابہ صٲب سُنٛد، نوجوان صحابی، ییٚمِس ناو اوس حضرت مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ کوتاہ بوٚڑ بار صحابی اوس، کوتاہ رشکہٕ وول صحابی اوس، کوتاہ بادشاہ وول صحابی اوس، کوتاہ خوٗبصوٗرت صحابی اوس۔ ییٚلہِ تہِ سُہ برونٛٹھ کنہِ گُزران اوس، نبی رحمتن صلی اللہ علیہ وسلم، رسول رحمت ٲسۍ ونان صحابہ صٲبن، اے صحابہ صٲبو، وٕچھِو حضرت مصعب بن عمیر سُنٛد حُسن، مےٚ چھُ أمِس پٮ۪ٹھ پیار یِوان۔ یوٗت اوس خوٗبصوٗرت حضرت مصعب بن عمیر رضی اللہ تعالیٰ عنہ۔ حیاتِ صحابہس منٛز چھُ لیکھِتھ کہِ یہِ اوس أکِس بادشاہ مٲلۍ سُنٛد نیٚچوٗ، حضرت مصعب بن عمیر، یُس پلو اکہِ لٹہِ لاگہِ ہے، سُہ اوس نہٕ دوٚیمہِ لٹہِ زیب و تن کران کینٛہہ۔ یُس مصعب بن عمیر یِژھ عطر اوس لگاوان پننٮ۪ن پلون پٮ۪ٹھ، یِژھ خوشبو اوس ملان پننٮ۪ن پلون منٛز، یپٲرۍ تہِ گلی منٛز نیران اوس، سُہ گلی ٲس چمکان تہٕ مہکان۔ لُکن اوس لگان معلوٗم، لُکن اوس لگان پتہ کہ اس گلی سے حضرت مصعب بن عمیر گزرے ہیں۔ لیکن اس مصعب بن عمیر، ییٚلہِ أمِس میٲنِس نبی صٲبس سۭتۍ محبت گوٚو، ییٚلہِ أمۍ میٲنۍ نبی صٲبٕنۍ معجزات وٕچھ، ییٚلہِ أمۍ میٲنۍ نبی صٲبٕنۍ تعلیٖمت وٕچھ، ییٚلہِ أمۍ میٲنۍ نبی صٲبُن طریٖقہٕ وٕچھ، یہِ مصعب بن عمیر تہِ گوٚو فدا محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ أمۍ ترٲو گرٕچ سٲرٕے بادشاہت، یہِ بنیو مُسلمان، یہِ بنیو ایمان وول، یہِ بنیو نبی سٕنٛدِ زامنس تھپھ کرن وول، یہِ بنیو نبی سُنٛد فدٲے۔ ییٚلہِ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن پتہ لٔج، أمۍ سٕنٛدِس مٲلِس ماجہِ پتہ لٔج، یہِ اوٚنُکھ بُلٲوِتھ، أمِس ووٚنُکھ، اے مصعب، اَسہِ چھُ بوٗزمُت ژٕ چھُکھ مُسلمان بنیومُت۔ اے مصعب، اَسہِ چھُ بوٗزمُت ژٕ چھُکھ مُسلمان بنیومُت۔ حضرت مصعب بن عمیرن ووٚن مٲلِس، آ، بہٕ بنیوس مُسلمان۔ فرمونس، یہِ مُسلمٲنیت ترٛاو یَلہٕ، ژٕ تہِ چھُنکھ أمۍ محمدن ڈولمُت صلی اللہ علیہ وسلم۔ أمۍ مصعب بن عمیرن کیٛاہ جواب دیُت؟ دوٚپنس، میری گردن کٹ سکتی ہے، میری گردن کٹ سکتی ہے، میٲنۍ گردن ژھٮ۪نہِ، لیکن بہٕ ترٛاوٕ نہٕ دامن یَلہٕ محمد مصطفیٰ سُنٛد کِہیٖنۍ صلی اللہ علیہ وسلم۔ فرمونس، میں گھر سے نکال دوں گا۔ دوٚپنس، نکال دو، میں پراپرٹی سے بے دخل کر دوں گا۔ دوٚپنس، کر دو۔ حضرت مصعب بن عمیرس آو وننہٕ، ییٚمہِ گرٕ منٛز نیر ژٕ، ژےٚ چھُے نہٕ کٕہٕنۍ تہِ حصہٕ مٲلۍ سٕنٛدِ وراثت منٛز۔ ایک بادشاہ کا بیٹا تھا حضرت مصعب بن عمیر، أمۍ ترٛوو پنُن کلہٕ بۄن کُن اور ہیوٚتُن نیرُن پننہِ گرِ منٛز۔ مٲلۍ کوٚرنس، آوا مصعب واپس یہِ۔ فرمونس، یُس ژےٚ پلو چھِ جسمس پٮ۪ٹھ لٲگِتھ، یہِ کٕہٕنٛدۍ چھِ لٲگِتھ؟ فرمونس، بابا جان، یِم پلو چھِ مےٚ ژےٚ أنۍمٕتۍ۔ فرمونس، ییٚلہِ ژٕ گرِ درٛاوُکھ، ییٚلہِ ژٕ میانہِ پراپرٹی نِش بے دخل گوٚوُکھ، میرے کپڑے بھی واپس نکال دو۔ میٲنۍ پلو تہِ ترٛاو ژٕ نٮ۪بر کٔڑِتھ، میٲنۍ پلو تہِ کڑ نٮ۪بر۔ حضرت مصعب بن عمیر اسی دین کے خاطر بادشاہی کو چھوڑا اسی دین کے خاطر، اور بے اعلیٰ زندگی کو چھوڑا اسی دین کے خاطر، عیش والی زندگی کو چھوڑا۔ حضرت مصعب بن عمیر رضی اللہ تعالیٰ عنہ، أمۍ کٔڑ یہِ پنُن قۭمتی لباس نٮ۪بر، پنُن قۭمتی یُس یہِ قمیٖض ٲسٕس، یہِ کٔڑٕن نٮ۪بر، صرف تھوٚوُن پنُن سٔتٕر چھُپٲیِتھ اور پتہٕ ہیوٚتُن پننہِ گرِ نیرُن۔ مٲلۍ ووٚنُس، مصعب، یِتھ پٲٹھۍ مہٕ نیر کِہیٖنۍ، ییٚمہِ پلو سۭتۍ ژےٚ سٔتٕر چھُپومُت چھُے، یہ کپڑا بھی میرا ہے، یہ کپڑا بھی نکال دو۔ فرمونس، بابا جان، میون سٔتٕر کھُلہِ، بہٕ کِتھ پٲٹھۍ کھُلاوٕ یہِ؟ اور پتہٕ گٔے کٲم، اَمہِ پتہٕ حضرت مصعب بن عمیر رضی اللہ عنہ، ییٚلہِ نہٕ واریاہ اصرار کرنہٕ پتہٕ مٲلۍ مون نہٕ یہِ کِہیٖنۍ، حضرت مصعب بن عمیرن رضی اللہ تعالیٰ عنہ، أمۍ کوٚڑ یہِ پنُن سُہ شلوار تہِ نٮ۪بر، ییٚمہِ سۭتۍ أمۍ سٔتٕر پنُن اوس چھُپومُت، اور پتہٕ دیُتنس پننہِ ماجہِ دیُتنس دارِ کِنۍ یا دٔرِتھ دیُتنس پرٛون کُس تامَتھ چیٖز، اور پتہٕ کوٚر أمۍ پنُن یہِ حظ یہِ پنُن یہِ کوٚر أمۍ بنٛد، پنُن سٔتٕر چھُپوو أمۍ، اور اَمہِ پتہٕ درٛاو یہِ پننہِ گرِ۔ یُتھُے یہِ ووت مسجد منٛز، نبی رحمت صلی اللہ علیہ وسلم ٲسۍ مسجد منٛز موجود۔ حضرت مصعب بن عمیرس ییٚلہِ یہِ حالت وٕچھِکھ، فرمونس، مصعب، یہ کیا ہو گیا؟ یا رسول اللہ صلی اللہ علیہ وسلم، آپ کے عشق میں میں سب کچھ چھوڑ آیا، میں نے اپنی دولت بھی چھوڑ دی، اپنے ماں باپ کو بھی چھوڑ دیا، عیش و عشرت والی زندگی کو بھی چھوڑ دیا، اور پتہٕ بنیو یہِ غلام، پتہٕ بنیو فدٲے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَسہِ تامَتھ چھُنہٕ یِہوٚے دیٖن ووتمُت کِہیٖنۍ، اس دین کے پیچھے بہت قربانیاں لگی ہیں۔ اَسہِ تامَتھ چھُنہٕ یِتھَے پٲٹھۍ دیٖن ووتمُت کِہیٖنۍ، اس دین کے پیچھے بہت قربانیاں صحابیہ رضی اللہ عنہم اجمعین، صحابہ رضی اللہ عنہم اجمعین نے دیے ہیں۔ اس لیے یہِ دیٖن، یَتھ دیٖنَس چھِ اَسہِ قدردٲنی کَرٕنۍ۔ یہِ دیٖن چھُ اَسہِ ووتمُت، یہِ چھُ اَسہِ نِش امانت، اَسہِ چھِ یَتھ دیٖنَس کَرٕنۍ قدردٲنی۔ اللہ تعالیٰ چمکایہِ اَسہِ دُنیاہَس اندر تہِ، ٲخرتَس اندر تہِ۔ مسجد پاک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ دیٖن چھُنہٕ یِتھَے پٲٹھۍ ووتمُت کِہیٖنۍ۔ اَتھ پٮ۪ٹھ چھِ قربٲنی لٔجمٕژ نبی رحمتن صلی اللہ علیہ وسلم، اَتھ پٮ۪ٹھ چھِ قربٲنی لٔجمٕژ صحابہ صٲبن رضی اللہ عنہم اجمعینن۔ أتی ووت یہِ دیٖن اَسہِ تامَتھ۔ أتی چھِ أسۍ خۄداے سُنٛد ناو ہٮ۪نہٕ وٲلۍ بنیامٕتۍ، أتی چھِ أسۍ نبی سُنٛد ناو ہٮ۪نہٕ وٲلۍ بنیامٕتۍ صلی اللہ علیہ وسلم۔ اَسہِ تمامن چھُنہٕ واللہ، اگر أسۍ دیٖن ترٛاوو یَلہٕ، اگر أسۍ خۄدا تہٕ خۄداے سُنٛد رسوٗل ترٛاوون یَلہٕ، اَسہِ تمامن چھُنہٕ کانٛہہ شوٗب زندگی، واللہ چھُنہٕ کانٛہہ شوٗب زندگی۔ دیٖندٲری چھِ اپناوٕنۍ، دیٖندار چھُ بنُن۔ مُسلمان گژھِ ہمیشہِ پیروکار تہٕ فدٲے آسُن ذاتِ پاکِ حضرتِ اللہ جل شانہ سُنٛد۔ مُسلمان گژھِ ہمیشہ، ہمیشہ پیروکار تہٕ فدٲے آسُن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہُنٛد۔ تِتھے پٲٹھۍ گژھو أسۍ آسٕنۍ پیروکار تہٕ فدٲے، یِتھ پٲٹھۍ صحابہ بنے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ لقد كان لكم في رسول الله أسوة حسنة۔ اللہ تبارک و تعالیٰ پننِس مُقدس قرآنس منٛز فرماوان، تُہنٛدِ خٲطرٕ چھُ بہتریٖن نموٗنہٕ، تُہنٛدِ خٲطرٕ چھُ بہتریٖن آئیڈیل، تُہنٛدِ خٲطرٕ چھُ بہتریٖن ماڈل حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٲنِس مُسلمان نوجوانس خٲطرٕ چھُنہٕ بیٚیہِ کانٛہہ ماڈل سوائے محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ بناوو پنُن رنگ روٗپ، أسۍ بناوو پنُن سورُے حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدۍ پٲٹھۍ۔ أسۍ پکو تِمنٕے تعلیٖمات پٮ۪ٹھ، یِم تعلیٖمات اَسہِ دِنہٕ آے، یِم تعلیٖمات اَسہِ دِژ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أتھۍ منٛز چھِ سٲنۍ فلٲحی، أتھۍ منٛز چھِ سٲنۍ کامیٲبی۔ اگر وقتُک حُکمران چھُ، وقتُک حُکمران تہِ پٔکِتھ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ أمِس شریعتُک حُکم آسہِ۔ اگر وقتُک فقیٖر تہٕ غریٖب چھُ، وقتُک فقیٖر تہٕ غریٖب پٔکِتھ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ أمِس شریعتُک حُکم چھُ۔ حضرت عمر رضی اللہ تعالیٰ عنہ کوتاہ بوٚڑ صحابی اوس رضی اللہ عنہ، اور أمِس کۭژاہ حکوٗمت، بٔڑ حکوٗمت کِژھ حکوٗمت کٔر أمۍ حضرت عمر فاروقن رضی اللہ تعالیٰ عنہ۔ أمۍ سٕنٛز خاندارِنۍ عاتقہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، ییٚلہِ حضرت عمر رضی اللہ عنہ کالچنس بسترس منٛز ٲسۍ وسان، فرمووُکھ، أمِس ٲس بے قرٲری گژھان۔ کوتاہ بوٚڑ صحابی، کوتاہ بوٚڑ صحابی، لو كان نبي بعدي لكان عمر، میرے بعد اگر کوئی نبی ہوتا تو وہ عمر ہوتا۔ کوتاہ بوٚڑ صحابی، ییٚمِس جن پانہٕ دِژ دُنیاہس منٛز بشارت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عمر رضی اللہ عنہ، أمۍ سٕنٛز خاندارِنۍ ونان، دپان، ییٚلہِ حضرت عمر رضی اللہ عنہ ژیٖرۍ اوس یِوان، مےٚ نِش اوس یِوان، بسترس منٛز اوس وسان، فرمووُکھ، پتہٕ اوس ودُن ہٮ۪وان، پتہٕ ٲسٕس بے قرٲری گژھان، یہِ حضرت عمر اوس تھوٚد وۄتھان اور پتہٕ اوس اللہ اکبر کران، اوس نماز پران اور پتہٕ اوس ودان آسان، ودان آسان۔ مےٚ کوٚر اَکہِ دۄہ عرض، اے امیر المومنین، تُہۍ کیٛازِ چھِو یوٗت ودان آسان؟ تۄہہِ نبی صٲبن بشارت چھو دِژمٕژ، تُہۍ کیٛازِ چھِو یوٗت ودان آسان؟ تۄہہِ اللہ تعالیٰ ہن ییٖژاہ بٔڑ خلافت چھو دِژمٕژ۔ اور پتہٕ فرمووس، پننہِ خاندارنہِ فرموو، فرمووُکھ، بہٕ چھُس کھۄژان، بہٕ چھُس کھۄژان، خۄدایَن دِژنم نبی سٕنٛزِ اُمتٕچ حکوٗمت۔ بہٕ چھُس کھۄژان کہِ اگر دریا دجلہٕ کِس کِنارس کٲنٛسہِ کانٛہہ ہوٗن تہِ پیاسہٕ ہوٚت موٗد، اللہ تعالیٰ وَنہِ مےٚ پگاہ، وَن سا اے عمر، یہِ ہوٗن کیٛازِ موٗد تریشہِ ہوٚت؟ اگر فلٲنۍ دریا دجلہٕ کِس کِنارس پٮ۪ٹھ کٲنٛسہِ کھرس یہِ حظ یہِ برٛکھ لوٚگ، اللہ تعالیٰ وَنہِ مےٚ پگاہ کہِ اے عمر، أمۍ چی وَتھ کیٛازِ ٲسٕے نہٕ سیوٚد کرنٲومٕژ؟ اے عاتقہ، اے میٲنۍ محبوب رفیق، اے رفیق ہمسفر، بہٕ چھُس کھۄژان کہِ اللہ تبارک و تعالیٰ پرٛژھِ مےٚ پگاہ، یہِ پرٛژھِ مےٚ پگاہ کہِ اے عمر، مےٚ دِژیمے ژےٚ اُمتٕچ حکوٗمت، مےٚ دِژیمے ژےٚ نبی سٕنٛز اُمتٕچ حکوٗمت، وَن ژےٚ کوٗتاہ کوٚرُتھ اَتھ بارس منٛز ایٖماندٲری؟ بہٕ چھُس واریاہ کھۄژان، مےٚ چھُ واریاہ خۄداے سُنٛد ڈر، مےٚ چھُ واریاہ خۄداے سُنٛد خوف۔ ارے وہ تو صحابی تھا، وہ تو عمر تھا، وہ تو وہ عمر تھا، ییٚمِس متعلق بشارت آے کہِ میانہِ پتہٕ اگر کانٛہہ نبی آسہِ، سُہ آسہِ یِہوٚے سیدنا عمر رضی اللہ عنہ۔ وہ تو وہ صحابی تھا جو آج بھی میرے نبی رحمت کے پاس بیٹھا ہے۔ وہ تو وہ صحابی ہے ییٚمِس نبی رحمت صلی اللہ علیہ وسلم دُنیاہسٕے پٮ۪ٹھ دِژ بشارت۔ وہ تو وہ صحابی ہے ییٚمِس متعلق نبی رحمت فرمو، آسمان پر جتنے بھی ستارے ہوتے ہیں ان کو کوئی گن نہیں سکتا، آسمان پہ جتنے بھی ستارے ہوتے ہیں ان کو کوئی شمار نہیں کر سکتا۔ میٲنۍ نبیَن دِژ بشارت، فرمووُکھ، آسمانس پٮ۪ٹھ ییٖتیٛاہ تارک تہٕ ستارٕ چھِ، اَمہِ کھۄتہٕ زیادٕ چھِ نیکی میٲنِس حضرت عمرس رضی اللہ تعالیٰ عنہ۔ لیکن وٕچھِو، ییٚلہِ تٔمِس ییٚمہِ دُنیا منٛز نیرنُک وقت ووت، ییٚلہِ ابو لؤلؤ فیروزن تٔمِس تیٖر چلو، نماز اوس پرناوان سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ، أتی پیٚیہِ تِم جاے نمازِ پٮ۪ٹھ۔ نماز اختتام کرنہٕ پتہٕ برونٛٹھ کُن آوُس نیٚچوٗ حضرت عبداللہ رضی اللہ عنہ، عبداللہ بن عمر آو برونٛٹھ کُن، أمۍ تُل پننِس مٲلۍ سُنٛد سرِ مبارک اور پتہٕ تھووُن پننِس یہِ حظ یہِ کھۄنہِ منٛز اور مٲلۍ ووٚنُس جواب، دوٚپنَس، گوٚبرا، میون کلمہٕ تھاو پننہِ کھۄنہِ منٛز کینٛہہ۔ بابا جان، تیٚلہِ کَتہِ تھاو؟ فرمونَس، یہِ ترٛاو پتھر زٔمیٖنَس پٮ۪ٹھ، خبر خۄدایَس ما یی مےٚ پٮ۪ٹھ عار، میانٮ۪ن گۄناہَن ما کَرِ مغفرت۔ خبر خۄدایَس ما یی مےٚ پٮ۪ٹھ عار، میانٮ۪ن گۄناہَن کَرِ مغفرت۔ مرتے وقت بھی یہ خیال تھا کہ اللہ تعالیٰ گژھِ مےٚ مغفرت کَرُن۔ پوٗرٕ زندگی روٗد خۄدایَس کھۄژان، پوٗرٕ زندگی روٗد خۄداے سٕنٛز فرما بردٲری کران اور مرنہٕ وقتہٕ تہِ ٲس، ییٚلہِ ییٚمہِ دُنیا منٛز شہیٖد گٔے، تَمہِ وقتہٕ تہِ ٲس یِہوٚے تڑپ، تَمہِ وقتہٕ ٲس یِہوٚے طلب کہِ اللہ تعالیٰ گژھِ مےٚ مغفرت کرُن۔ حتیٰ کہ بشارت ٲس نبی رحمت دُنیاہَس منٛز دِژمٕژ، عمر فی الجنہ، عمر چھُ جنتس منٛز، عمر چھُ جنتس منٛز۔ بڑیو صحابہ صٲبو منٛز أمۍ سُنٛد ناو، عمر چھُ جنتس منٛز۔ لیکن وٕچھِو کوٗتاہ خوف اوس طٲری ذاتِ پاکِ حضرت اللہ جل شانہ سُنٛد۔ یِہوٚے خوف گژھِ، اتق اللہ حیثما کنت، ییٚتہِ تہِ روٗزِو، نبی رحمت فرمو، تم جہاں کہیں رہو، اللہ سے ڈرتے رہو۔ اگر ژٕ گرس منٛز چھُکھ، اللہ سے ڈرتے رہو، بازرس منٛز چھُکھ، اللہ سے ڈرتے رہو، دُکانس پٮ۪ٹھ چھُکھ، اللہ سے ڈرتے رہو، یہِ حظ یہِ دفترس منٛز چھُکھ، اللہ سے ڈرتے رہو۔ اتق اللہ حیثما کنت، ییٚتہِ تہِ ژٕ چھُکھ، تتہِ روز ژٕ کھۄژان ذاتِ پاکِ حضرت اللہ جل شانہ۔ یُس کھۄژِ ذاتس، تس کھۄژِ عالم، ادٕ کوٚرو جِن تہٕ انسان۔ اسہِ چھُ ہر وقتہٕ خوف تھاوُن پننِس خۄداے سُنٛد، ڈر تھاوُن پننِس خۄداے سُنٛد کہِ مےٚ چھُ خۄدا وٕچھان، اگر بہٕ گۄناہ کرٕ، میرا اللہ مجھے دیکھ رہا ہے۔ اور مےٚ چھُ ہمیشہِ تعلق تھاوُن قٲیِم تہٕ دٲیِم پننِس خۄدایس سۭتۍ۔ مےٚ چھُ ہمیشہِ تعلق تھاوُن مسجد سۭتۍ، نمازن سۭتۍ۔ مےٚ چھُ ہمیشہِ تعلق تھاوُن قرآنس سۭتۍ، تلاوتس سۭتۍ۔ مےٚ چھُ ہمیشہِ تعلق تھاوُن ذِکرن سۭتۍ، دروٗدن سۭتۍ۔ مےٚ چھُ ہمیشہِ تعلق تھاوُن دیٖندٲری سۭتۍ۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ دیٖندٲری نصیٖب، مےٚ تہِ کٔرِن دیٖندٲری نصیٖب۔ اللہ تعالیٰ دِیِن اَسہِ سارنٕے ؤنِتھ بوٗزِتھ زیادٕ سے زیادٕ عمل کرنٕچ توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.